اسلام علیکم ورحمۃ اللہ وبرکاتہ آئی ہوپ کہ جی گرمی آن ٹھیک اصل پہ آن نماز آن پڑھان پانچ ٹائم ماشاء اللہ صبح ہی کا مطلب ہے جو بھی ہے یہی ہے تو آج کا ویڈیو ہے کہ فار ایگزامپل میں کچھ حدیث آپ کے ساتھ شیئر کرنا چاہتا ہوں تو وہی ہے تو سب سے میں بنتا ہوں گا کہ کوشش پوچھ کہ اچھنا کران کام کہ اچھے گمے دنیا کس دنہکس نشس مجھے گمت گیر دنیا کس نشس مجھے گمت گیر اخرت اس یاد خوش اس دنیا مجھے نا مطلب کتیا خوش اس دنیا مجھ دنیا مجھے گیر گمت اخرت اس یاد مزہ تلان روپیے زینان خرچان اڑی دارو چمو اڑان ڈرگس کران اڑی رلیشن شپ میں ایسا کچھ ہاں تو تر پہ ون بہت چیز اچھ سا اخر کار مرن اخرت یاد تھو ٹھیک چھا اخرت یاد تھا وچ بہ دپن کہ یہ اچھا گندن مزہ تلن ہاں مزہ تلن زندگی من تلن مزہ مطلب تر ست مطلب اخرت یاد تھا یہ سی نبی پاکن یہ سی نبی پاکن فرمومت تمن پہ تمن کتن پہ عمل کریں ٹھیک چھا اخرت یاد تھا وچ تہہ دپا بہ کتھ یلس مرو نا یل قبر مز تر نا اس ایماندار نفر آس نا یم مطلب عمل اصل اصل کرم ٹھیک پی سہ کتہ خوش آوش آس دپان شکر خدایس کن تک گوس دنیا مز آزاد بہ روزو ہمیشہ کے لیے قبر مز جن جنتس مز تک تمس ایمان پک ٹھیک چھا بیاکھ کتھ دپ اتی کہ وچ سا فار ایگزامپل کہ قبر مطلب قبر مز کر اس کہ تھان یہ ون مولی صوبن اس تھان اکہ سائڈ ہاون اس جہنم اکہ سائڈ ہاون اس جنت کت پہ سکرینس پہ سکرینس پہ ٹھیک چھا سکرینس پہ ہاون اس اکہ سائڈ جنت اکہ سائڈ جہنم ات پہ وچ وہ دپو تھی کت پہ ہاون سکرینس پہ یہ دپ فرمو مطلب یہ دپ مولی صوبن ات پہ تھی ٹی وی چھو نا وچھان ٹی وی یس مز کیا وچھان نصف زیادہ دنیا وچھان ٹی وی یس مز ٹھیک چھا یا نصف زیادہ دنیا وچھان فونس مجھے اتھے پہ ہاون اس کہ جنت جہنم اس وا یم وا مطلب بدکری آس کرم عمل آس ٹھیک کی دنیا پہ حد کھت زیادہ گناہ کرم یل سہ جنت وچھنا تو پہ سہ کیا کر فرمومت کہ یت تھی سہ انگج ژوپ یت پہ لاگ سہ انگج کھین ہاں کہ اس ونان کہ یت پہ لاگ سہ انگج کھین برابر یور تین پھیکس تین توت مل جنت کہین توت بن سہ جنتی فرمومت کہ یوتاہ ہی سہ ودن یوتاہ ہی سہ ودن سمندر بن تم سند اچھ سوتاہ ہی سہ ودن تیوتاہ سمندر بن تم سی اچھ سوت بن جنتی کہین یوتاہ ہی سہ ودن خون آس تمس وسان خون وس یوتاہ سمندر تر مز ناو ہی تمس پکت توت بن جنتی کہین یوتاہ ہی سہ ودن پاک وس تمس یل خون تہ مکل اچھ تہ مکل خون تہ مکل فرمومت کہ پاک وس تمس اچھو مز توت بن جنتی کہین فرمومت کہ اگر دنیاس پہ ذرا برابر مطلب موہ کتہ لکٹ اگر تیتھی اچھ قطر وس نا دنیاس پہ ساری گناہ گھن انسانس معاف اگر ودان ودان کرنا توب پتہ ہے تیتھی مطلب ودن ہی تھوڑا بہت موہ مل وس اچھ فرمان کہ ساری گناہ گھن تمس معاف سہ وچ اللہ تعالیٰ کیا چھ مطلب ییتہ گناہ آن زندگی مز کرم تم گناہ گھن کم سی معاف توب سی یا یل اللہ تعالیٰ برو کن ودن ہمو نا سوری گناہ گھن معاف بیس دپہ بیاکھ چیز کہ ازک یم لڑکہ چھ لڑکی چھ یا واریاہ مطلب اس فار ایگزامپل اس گھن پیرن پھیران فقیرن پھیران ہے سون مسلہ کر حل اس گھرس مز یہ پرابلم اس ہو پرابلم اس یہ پرابلم یہ سون مسلہ کر حل ٹھیک چھا نہ پیرس نش گھن کی وچ سا دپان مسلہ حل گھنک طریقہ چھ پہ کیا نماز یل مسجد مز نماز پڑھو نا یل مسجد مز نماز پڑھو پتہ اللہ تعالیٰ سی منگو نا سہ کران تہ پور ہاں حالانکہ لگان زو دہ ترے دہ صبر کا پھل میٹھا ہو تہ صبر پیان کرن صبر پیان کرن زو دہ لگان ترے دہ لگان مگر اللہ تعالیٰ چھ سوزان اللہ تعالیٰ چھ عطا کران اللہ تعالیٰ چھ دپان تہ یو مے کن اکھ قدم بہ یمو تہ کن دہ قدم ٹھیک چھا تہ یو مے کن ایک انگلی بہ یمو تہ کن اکھ قدم تہ یو مے کن وار وار پکان پکان بہ یمو تہ کن دوران دوران تہ وچھو بہ چھس دپان یہ کہ مطلب نماز چھا پڑھن اللہ تعالیٰ چھ منگن کنس پیرس فقیرس چھ منگن کہ اللہ تعالیٰ چھ منگن
پیرن فقیرن چھن پھیرن کی ہاں دنیا اس مز یل تی اللہ تعالی اس برو کن ودن ہیو نا تو یہ زندگی مز اسنا خواہش یہ خواہش اسنا رود خواہش زندگی مز تی گس تو پورا بی دا بی کت کی ون چھ ماشاءاللہ تاسو مین برہم ویڈیو اسنا وچھم برہم ویڈیو مین اسنا وچھم تی وچھو تات مز مطلب بہ کیُتھ اوسُس تتھ منٛز عجیبٕے اوسُس بہٕ آز کیُتھ سکوٗن چھُ تیٚلہِ ییٚلہِ نٮ۪ماز چھُس پَران آز وٕچھِو تُہۍ مےٚ سکوٗن چھُ تیٚلہِ ییٚلہِ نٮ۪ماز چھُس بہٕ پَران نہ بہٕ چھُس کَران کہِ بہٕ چھُس دَپان نٮ۪ماز ٲسِو پَران ماشاء اللہ أزیُک یُس مطلب تۄہہِ آسیو سَمٕجھ توٚرمُت کہِ میون مطلب کیٛاہ اوس میٛانہِ وَننُک غرض کیٛاہ اوس میون وَننُک غرض کیٛاہ اوس میٛانہِ وَننُک مطلب کیٛاہ اوس کہِ مےٚ کیٛاہ ووٚن تۄہہِ کیٛاہ بوٗزِو یہِ میٛانہِ یہِ مےٚ ووٚن اَمیُک غرض کیٛاہ چھُ اگر تُہۍ چَنلہِ پٮ۪ٹھ نٔے چھُو چَنلہِ کٔرِو سَبسکرٛایب اگر تُہۍ فیس بُک پیجَس پٮ۪ٹھ نٔے چھُو فیس بُکَس پٮ۪ٹھ تہِ کٔرِو فالو تہٕ بیٚیہِ کٔرِو چَنلہِ زیادٕ کھۄتہٕ زیادٕ کٔرِو یوٗٹیوٗب چَنلہِ سَبسکرٛایب شُکریہ تۄہہِ کٔرِو میٛٲنۍ یوٗٹیوٗب چَنَل گژھِ مےٚ 10-15 دۄہ مونِٹایز تہٕ تَمہِ خٲطرٕ شُکریہ زیادٕ کھۄتہٕ زیادٕ کٔرِو سَبسکرٛایب چَنلہِ بیٚیہِ کٔرِو یہِ تِمَن دوستَن خٲطرٕ شِیَر مطلب تِمَن دوستَن شِیَر یِمَن نہٕ اَمِچ پَے چھےٚ کِہیٖنۍ یہِ مےٚ ووٚن یِمَن نہٕ اَمِچ پَے چھےٚ کِہیٖنۍ یِمَن تانۍ دوستَن تانۍ تہِ واتنٲیِو دوستَن تانۍ تہِ واتنٲیِو حدیٖث شریٖف دوستَن تانۍ تہِ واتنٲیِو اللہ تعالیٰ سٕنٛز کَتھ دوستَن تانۍ تہِ واتنٲیِو یِم اَصٕل اَصٕل ویٖڈیو یِم ٲسِو دوستَن تانۍ شِیَر کَران تہِ کہِ تُہٕنٛدۍ دوس تہِ کانٛہہ ما سُدرِ کانٛہہ ما پَرِ نٮ۪ماز اَمہِ ویٖڈیو سۭتۍ ما اَمہِ ویٖڈیو وٕچھِتھ ما پَرِ کانٛہہ نٮ۪ماز سُہ ٲسِو کَران شِیَر اَصٕل اَصٕل ویٖڈیو ٲسِو شِیَر کَران باقٕے تُہُنٛد سَپوٹ گوٚژھ مےٚ روزُن میون دُعا روزو سٲری چھِ مےٚ کَران کہِ سٲری چھِ مےٚ دَپان عدنان بھایی اَسہِ کَر دُعا بہٕ چھُس تِمَن خٲطرٕ بہٕ چھُس یِم مطلب یِم تہِ مےٚ سَبسکرٛایبَر چھِ فالووَر چھِ چاہے یِمو نہٕ مےٚ فالو چھُ کوٚرمُت یِم مےٚ مٮ۪سیج چھِ کَران اَسہِ کَر دُعا بہٕ چھُس سارنٕے خٲطرٕ دُعا کَران ماشاء اللہ اللہ تعالیٰ کَرِو کامیاب اَصلُک ہدایت کَرو ہدایتُک ذٔریعہٕ بَنایو ہدایتُک ذٔریعہٕ بَنایو رُت حاجت کَڑیو دود تہٕ غم تہٕ پریشٲنی کٲنٛسہِ اِنشاء اللہ اللہ تعالیٰ تہٕ بیٚیہِ چھُس بہٕ کَران کہِ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ دَپان اگر چَنلہِ پٮ۪ٹھ نٔے چھُو چَنلہِ کٔرۍزیو سَبسکرٛایب اللہ حافِظ